موٚزوٗر کرن 8 ؤرین، سۄ عمل کیٛاہ ہیٚکہِ ٲسِتھ؟ ہاں، تی چیٖز چھُ نا، یۄس عمل صحابہ برونٛٹھ پکناون، سۄ کیٛاہ ہیٚکہِ ٲسِتھ؟ حدیثن منٛز، حدیثن منٛز۔ بخاری شریفس منٛز ؤنۍ مےٚ شےٚ حدیث کتاب الصلاتس تحت، باب السجود علی العمائم، بیٚیہِ علی القعر، اتھ تحت ترٛےٚ رِوایت أنمٕژ امام بخاری علیہ رحمہ۔ حضوٗرو کٔر عمل، حضوٗرن کرُن سُنت، تِہُنٛد ونُن سُنت، تِہُنٛد حُکم سُنت۔ سُنتٕچ ڈیفینیشن یہِ۔ اعلم ان الحدیث یطلق علی قول النبی و فعل النبی و تقریر النبی، ہکذا یطلق علی قول الصحابی و فعل الصحابی و تقریر الصحابی، یطلق ہکذا علی قول التابعی و فعل التابعی وذلک الحدیث و السنہ۔ أتھۍ چھُس نَوَن چیٖزن چھُ ناو سُنت۔ حضوٗر فرماین سُنت، حضوٗر کرن سُنت، حضوٗرن برونٛٹھ کنہِ کرِ کانٛہہ صحابی عمل یا فرمایہِ، حضوٗر گژھِ نہٕ ناراض کینٛہہ، وہ سُنت۔ اتھ ونان قولی حدیث، فعلی حدیث تہٕ تقریری حدیث۔ کیٛازِ پرناوِ توتہِ بغٲر؟ ہاں، سُہ چھُ بائی چانس گوٚو یہِ۔ بیٛاکھ گوٚو، وٕچھ حظ، اکھ گوٚو بائی چویِس تہٕ بیٛاکھ گوٚو بائی چانس۔ بائی چانسس چھُ بہرحال شریعتن دِژمٕژ گُنجٲیِش۔ بیٛاکھ گوٚو یہِ چیٖز وَنُن، یہِ چھُس نہٕ بہٕ تُہنٛدِ موٗجوٗب وَنان، بہٕ چھُس دَپان یہِ عادت بَناوُن۔ ییٚلہِ نہٕ یہِ ہسا جاکٮ۪ٹ گۄبیو تہٕ ٹوٗپۍ کِس گۄبہِ۔ مسلہٕ چھُس بہٕ یہِ چیٖز وَنان، اَسہِ نہ، یہِ چھُنہ غلط فہمی۔ یہِ چھَنہٕ مجبوٗری، مجبوٗری چھَنہٕ، مجبوٗری چھُ دوٚیِم چیٖز، پہلے مذہب ہے، بعد میں مجبوری ہے۔ نہ، سُنت، ترٛےٚ نکاح چھُنہٕ سُنت۔ نہ، یہِ چھُ غلط جواب۔ نکاح کرُن چھُ سُنت، ترٛےٚ یا ژور تھاوٕنۍ چھِ جٲیِز، مگر تَتھ چھِ کنڈِشن۔ نہ، کر کتہِ، کتہِ آو وننہٕ ژور؟ ژورن آو نہٕ سُنت وننہٕ، تتہِ آو وننہٕ، نہ حظ، تُہۍ بوٗزِو میٲنۍ، تُہۍ بوٗزِو یہِ کُن، وۄنۍ وٕچھ، یہِ گٔے نہٕ وۄنۍ سوال کرُن نبی، تُہۍ چھِو نہٕ مےٚ یہِ ونان، تُہۍ چھِو حضوٗرس ونان۔ حضوٗرن فرموو، "النکاح من سنتی"، اتہِ آیہِ نہٕ گِنتی بیان کرنہٕ، اتہِ آو صرف نفسِ نکاح۔ پتہٕ چھُ مسلہٕ ترٛےٚ ژور، "فانکحوا ما طاب لکم من النساء مثنی و ثلاث و رباع"۔ تُہۍ ہیٚکِو أکِس سۭتۍ تہِ کٔرِتھ، دۄن سۭتۍ تہِ، ترٛٮ۪ن سۭتۍ تہِ، ژور، اگر عدل و انصاف ہیٚکِو کٔرِتھ۔ مسلہٕ بوٗزِو، اگر کیٛاہ ہیٚکِو کٔرِتھ؟ عدل و انصاف۔ تُہۍ ہیٚکِو ژور کٔرِتھ، تُہنٛدِ خٲطرٕ ژور جٲیِز۔ اگر نہٕ تُہۍ اکھ تہِ ہیٚکِو تھٲیِتھ کینٛہہ، تیٚلہِ چھُنہٕ أکِس سۭتۍ تہِ جٲیِز۔ نکاحس چھُنہٕ اَکُے درجہٕ کینٛہہ، نکاحس چھِ شےٚ درجہٕ۔ نکاح حرام، نکاح فرض، نکاح واجب، نکاح سُنت، نکاح مستحب تہٕ نکاح مکروہ۔ تۄہہِ چھُو بوٗزمُت نٮ۪صف سبق، چھُنہ؟ لہذا نکاح کرُن سُنت، نکاح یٔژ تھاوٕنۍ، یہِ چھُ جٲیِز۔ نہ، نہ، کانٛہہ چھُنہٕ وَنان، ہُہ چھُ کنڈِشنل۔ یُس نکاح چھُ، سُہ سوٗنٛچِو تُہۍ، کیٛازِ؟ تَتھ چھُ اِنسان سٕنٛدِس مالَس سۭتۍ دخل، تَتھ چھُ یہِ ہسا ایکامڈیشنَس سۭتۍ دخل، تَتھ چھُ اقتصٲدیتَس سۭتۍ دخل، تَتھ چھُ اِنصافَس سۭتۍ دخل۔ ییٚمہِ ساتہٕ أسۍ یِم شرط کَرو نا بائی پاس، تَمہِ ساتہٕ گژھِ نا مسلہٕ گڑبڑ۔ یِم سٲری چیٖز تھٲیِو، تَمہِ ساتہٕ گژھِ مسلہٕ حل۔ مزید ویڈیوز سے مستفید ہونے کے لیے مفتی مبارک احمد صاحب القاسمی کی چینل کو لازمی سبسکرائب کریں اور بیل نوٹیفکیشن کو بھی دبائیں۔